ناظرین کرامی السلام علیکم ورحمۃ اللہ وبرکاتہ بہ چھس ریان عاشق در تہ برہ کن ونکس مخاطب بڑ اخ موتبان اپیل ہیت تہ سارنین باین بینین ماجن تہ آس پتہ رات گو سہ ویڈیو اخ وائرل اس سورس مزہ سہ پیشنٹ اخ بزرگ اخ پندہ دہ اس تمس ویتمت ہاسپٹلس مزہ ام پتہ اس نا تمس کھا کیئر ٹیکر کھا کیئر کرن وول ات سلسلس مز آز ہاو بہ تہ لائیو ییتنس پن اس بہ تہ بار بار اس ونان اس مے سٹارٹ یت کورمت رے آف ہوپ کی طرف اخ سینٹر یت مز یتنی بزرگن ہند علاج کرو یت مز یتنی مظلوم یمن بزرگن نہ کھا آس پتہ بروٹ یم بزرگ بالکل خستہ حالتس مز آسن تمن ہیکو تہنز خدمت ہیکو کرت یہو چھ سو سینٹر رے آف ہوپ rehabilitation center یتھ مز اولڈ ایج پیپل اکاموڈیٹ کرو یتھ مز اس یژھان چھ کہ یور اگر کھا بزرگ یی سہ ہیکون پتہ اس تمس ہیکو ٹریٹمنٹ کرت کتیہ بزرگ چھ آسان ناظرین کرام سڑکن پیٹھن کتیہ بزرگ چھ آسان استانن مزن کتیہ بزرگ چھ آسان مشیدن مز ناظرین ام برہ تہ وچھو تہ سہ کیس اکھ اس آمت جے وی سی پیٹھن سہ جے وی سی یس مز اس سہ بزرگ اکھ تمس تہ اس نہ کہین سہ اس چلے کلان کس ریتس مزن مشید ہندس شڈس مزن روزت ناظرین سٹھا افسوسچ کت چھ ناظرین مے چھ گزارش ونکنس چھ مے یت ہیلپر تہ ضرورت یت کامہ خاطر اگر تہ مز آس کھا یس راتس تہ ہیکہ یت بہت اگر تمس سیلری تہ تمس ہیکو اس سیلری تہ دس راتس تہ چھ مے سہ ضرورت امہ موجوب کیاز کہ اکاموڈیٹ گژھ سہ پان یت بیہ روز سہ آز اخ ہیلپر کشر پاٹھ امس بزرگس آس شام وقتس کھا چیز گاڑ تہ تھو بہ یت نسن کھا چیز آس تمس ضرورت یا شام وقتس گو کھا بزرگ بیمار امس گژھ یہ نفر آسن یت نسی تم علاوہ تہ بہ رکویسٹ کران تہ سارنی یوتھس کہ یہ شوق مے حالانکہ ضرورت کہین یم چیز یہ کھانا بزنس کھیل مے سوری پرسنلی کورمت تہند سپورٹ کہ وجہ سن تہذن دعان ہند وجہ سن یہ اتن بزنس ہب کھیل مگر یہ اخ پہل یہ کوشش مین یہ شوق بہ چھس یسان قوم خاطر گھس کھیل چیز گھن قوم خاطر گھس کھیل گھن یہ گو فسٹ فلور یت بلڈنگ یور یم ساری ہپر اس واش روم یت یم ساری روم اس آکوپائی کرمت یت اس فرنیچر تہ تھومت یور کی سائڈ تہ یہ سیکٹر اس سون یہ اس آکوپائی کورمت ناظرین کرام تو چونکہ ناظرین کرامی اس ایز سچ کھان تہ سورس آف فنڈس اویلیبل کہین کھان تہ سہ سورسا چھن یم کی وجہ سی اس کنٹینیوس فنڈز دن تو اس ہوک صرف یہ فلور ونکنس فرنش کرت یت ترو اس فرش اندر کن کمرے یم کمرے کر اس ریڈی پن آفس اک بنو باقی کمرن ترو میٹنگ وغیرہ بہ ہاو تہ تم ویجولز تہ ناظرین کرامی بہ ہاو تہ رومز یتن یہ ہمارے رومز ہے دوسرا آفس ہے ہمارا یہ کلاس روم ہے ہمارا یہاں پہ بچے پڑھتے ہیں فری آف کاسٹ یہ دوسرا روم ہے ہمارا یہاں پر فری میڈیسنز ہم پرووائڈ کرتے ہیں سوری دوا مفت دیوان سوری دوا فری آف کاسٹ پرووائڈ کران یہ نسن اس بے شک یہ کمرہ تہ بیاکھ یمچ کونز چھنہ مے یتنس کہین مگر بہ ہیکہ تہ ہاوتھ یپر یہ بیاکھ کمرہ یتھ مز یم شنگت ہیکن گو واڈروب دبا سوری کی بے چھ اس یپر کنت یہ کچن مگر ناظرین کرامی مے تہ ون ام برہ تہ یہ اس کچن مگر اس نش چھنہ ونکنس سہ ریسورس اویلیبل کہین اس ہیکو یتھ رینوویشن کرت اس ہیکو یتھ باقی یہ فرنیچر وغیرہ انت یوتہ اس اس پاسبل تہ کور اس چونکہ اس نش اس نہ ونکنس سہ سورس اویلیبل کی اس کرو یہ رینوویٹ تم موجوب تھو اس ٹیمپرری بیسس پیٹھ یتن کچن کہ ہپر سے اس ہیٹر وغیرہ تھیت اتنی چھ اس ونکنس فی الحال یہ ایز کچن یوز کران یہ روم تو چونکہ اس اس نہ ام کھت زیادہ حیثیت کہین تم موقع تھو اس ونکنس ہیرم اس فلور چھ یہ تھو فی الحال اس پینڈنگ بہ ہاو تہ یمک ویجولس تہ تی وچھو ناظرین کرامی اس یہ فلور چھ یت چھنہ ونی کانہہ تہ میٹنگ کانہہ تہ فرنیچر چھنہ یت گومت کینہہ یت چھ سوری پینڈنگ
چوٗنٛکہِ اَسہِ ٲس نہٕ ییٖژاہ حیثیت کِہیٖنۍ کہِ ایٹ دِس پویِنٛٹ کَرہو أسۍ یہِ فٕلور تہِ ریڈی رِنوویٹ. سٲنۍ ییٖژاہ اَسہِ طاقت اوس تَمہِ حِساب ہیوٚک اَسہِ صرف بٔنِم فٕلور وَنہِ کٔرِتھ. چوٗنٛکہِ ناظرین کِرامی یَتھ کامہِ منٛز چھِ اَسہِ تُہٕنٛزِ ہیٚلپٕچ واریاہ زیادٕ ضٔروٗرت. بہٕ چھُس پٔرسٕنلی رِکویسٹ کَران لُکَن تِم یِن تِم جُڑِن مےٚ سۭتۍ میٛٲنِس کانٹیکٹ نمبرَس پٮ۪ٹھ کٔرِن فون. مےٚ چھِ واریاہ ہیٚلپَر یَتھ ضوٚرَتھ لَگان. واریاہ کٲم چھِ یِمَن یہِ چھِ سۄ کٲم ییٚمہِ سۭتۍ قومَس واتہِ اَکھ فٲیدٕ. بہٕ چھُس یَژھان ییٚمہِ اِدارٕ کہِ وَسادَت سۭتۍ گژھِ قومَس اَکھ فٲیدٕ واتُن. یہِ اِدارٕ چھُنہٕ میون کینٛہہ, یہِ اِدارٕ چھُ قومَس خٲطرٕ. ناظرین مےٚ آپ کو دِکھاوُن پرٛیکٹِکَل لیوَل پے یہ والا فٕلور ہم نے آکِپاے کیا ہے اور اس میں ہم نے ابھی کچھ رومز رکھے ہے اور میں اس ویڈیو کی وساطت سے آپ سب سے ریکویسٹ کرنا چاہتا ہوں کہ پہلی بات چھُ مےٚ اَکھ ہیٚلپَر ضوٚرَتھ یُس راتَس ییٚتہِ روزِ. اگر کانٛہہ آسہِ تٔمِس ہیٚکہٕ بہٕ ایٚکامڈیشَن دِتھ, جاے دِتھ, سورُے. تَمہِ علاوٕ یُس تہِ یَتھ سۭتۍ چھُ یَژھان روزُن, خدمت چھُ یَژھان کَرُن قومٕچ, اَکھ نیک کٲم چھُ یَژھان کَرُن, سُہ کٔرِن مےٚ کَنٹیکٹ. بہٕ دِمہٕ کَنٹیکٹ نمبر پَنُن سۭتۍ. سُہ اِنشاء اللہ تعالیٰ, اللہ تعالیٰ دِی تٔمِس اجرِ عظیٖم. یہِ چھِ اَکھ رِکویسٹ, یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیَر تاکہِ یہِ واتہِ. تُہۍ وٕچھِو پانہٕ تہِ کۭژاہ ضٔروٗرت چھِ وٕنکیٚنَس اَسہِ یِمَن چیٖزَن ہِنٛز. دِیِو پَنٕنِس میزبان ریان عاشق دَرَس اِجازت. اَسلامُ علیکُم.